مقبوضہٕ ریاست جوٚم تہٕ کٔشیٖرِ منٛز کُس چھُ سُہ ادارٕ یُس بھارتی انتہا پسند ہٕنٛدۍ سونچن تباہ کوٚر نہٕ کینٛہہ؟ بھارتُک وزیر اعظم نریندر مودی، ییٚمۍ سُنٛد نظریہ چھُ کہِ بھارت چھُ ہندوستان بناوُن، یعنی اتھ مُلکس منٛز گژھن صرف ہیٚنٛدۍ روزٕنۍ، بیٚیہِ نہٕ کانٛہہ۔ یِہوٚے چھُ وجہ کہِ بھارتُک انتہا پسند سونچ چھُ کٔشیٖرِ منٛز تہِ زہرٕکۍ پٲٹھۍ پھٲلاونہٕ یِوان۔ ییٚمِچ مثال ویشنو دیوی انسٹیٹیوٹ آف میڈیکل ایکسلنس منٛز مُسلمان طٲلبہِ علمن ہٕنٛدِس میرٹس پٮ۪ٹھ دٲخلس رُکاوٹ کھڑا کرنٕچ اکھ انتہٲئی گھٹیا کوٗشش برونٛہہ کُن چھِ آمٕژ۔ یہِ گھٹیا حرکت آیہِ تمہِ ساتہٕ برونٛہہ کُن، ییٚلہِ زن اتھ ادارس منٛز 42 مُسلمان طٲلبہِ علمن ہُنٛد میرٹس پٮ۪ٹھ دٲخلہٕ سپدیو، مگر اتھ موقعس پٮ۪ٹھ کوٚر ہیٚنٛدۍ طٲلبہِ علمو سخت اعتراض تہٕ احتجاج تہٕ کوٚرُکھ پننہِ تعصبُک کھُلہٕ پٲٹھۍ اظہار۔ یعنی تِہُنٛد ونُن اوس زِ أکِس ہیٚنٛدۍ ادارس منٛز گژھن نہٕ مُسلمان طٲلبہِ علم پٔرِتھ ہٮ۪کٕنۍ کینٛہہ۔ یہِ چھُ سُہ تعصبُک مرض یُس بھارتی انتہا پسند ہیٚنٛدٮ۪ن ہر وقتہٕ بے چین تہٕ پریشان تھاوان چھُ۔ امہِ حوالہٕ چھُ کٔشیٖرِ ہٕنٛزیو مُختٔلِف پارٹیو اتھ سونچس مذمت کٔرمٕژ تہٕ چھُکھ ووٚنمُت زِ یہِ سونچ چھُ کٔشیٖرِ منٛز تقسیٖم کرنٕچ سونچ پٲدٕ کران۔ نیشنل کانفرنسٕکۍ رہنما تنویر صادقن چھُ ووٚنمُت زِ بی جے پی چھِ کٔشیٖرِ ہٕنٛدٮ۪ن تعلیٖمی ادارن منٛز مذہبی تعصب پٲدٕ کرنٕچ کوٗشش کران۔ تِمو چھُ ووٚنمُت زِ بی جے پی چھِ یِژھٕ کامہِ کٔرِتھ ٹائم بم لگاوان، یُس کُنہِ تہِ ساتہٕ خطرناک ہیٚکہِ ثٲبت سپدِتھ۔ پی ڈی پی رہنما التجا مفتی چھُ امہِ حوالہٕ ووٚنمُت زِ یہِ تنازٕ چھُ نَیہِ کٔشیٖرِ ہُنٛد بُتھ ہاوان، یعنی یِتھیو یَچھ تہٕ تعصب زدٕ اقدامو سۭتۍ چھُ صاف سمجھ یِوان کہِ بی جے پی کیٛاہ چھُ یژھان کٔشیٖرِ منٛز کرُن۔ نریندر مودی چھُ اصلس منٛز یژھان زِ کٔشیٖرِ منٛز تہِ گژھِ زعفرٲنی رنگ ہر طرفہٕ نظرِ یُن، مگر مودی سُنٛد یہِ خواب گژھِ نہٕ زانٛہہ تہِ شرمندے تعبیر، بلکہِ پیٚیہِ مودیَس پننِس غلط سونچس تہٕ غلط اقدامن ہُنٛد خمیازٕ ضروٗر بھُگتُن۔